کھینہ چھ کانہہ باڈی چھ سائڈ افیکٹ چھ امہ سۭتۍ کان سائڈ افیکٹ یس تل پوت کوڑمت آسان سہ کھین تل گل تیوت تس ما گژھ کم ات چھ یہ مطلب تل گوگل پھل مگر لوک ٲسۍ نہٕ وَوان یہِ کیٚنٛہہ بِزٲتی گٔے لوٗکن منٛز بےدٲری پٲدٕ دوٚپُکھ نہ أسۍ کرو پَنٕنِس زٔمیٖنَس سۭتۍ یا یہِ کَماونٕچ کوٗشِش تہٕ اَمہِ موٗجوٗب لوٗکو ہورٕ درٛوجر تہِ گوٚو واریاہ لوٗکو دوٚپُکھ نہ اَسہِ چھِ پَنٕنۍ زٔمیٖن أسۍ کیٛازِ تھاوُن بیکار یہِ یِمو ووت تِلہٕ گوٚگُل اِنشاء اللہ رحمٰن یِہُس چھِ اَسہِ سٲنِس لِنکیٹَس منٛز مےٚ باسان 80% تیٖل اَکثر لوٗکَن یِمَن بَنیو اَتھ تیٖلَس واریاہ فرق وٕچھ حظ اَکھ بٮ۪مار چھِ آسان کٲنٛسہِ تِلہٕ پُژھ آسان کوٚرمُت تَتھ چھِ وَنان ڈاکٹر صٲب ژٕ مہ ژٕ کھیٚیہِ یہِ تیٖل مگر تِلہٕ گوٚگُل تیٖل ہیٚکہِ سُہ آسان سان کھٮ۪تھ وۄنۍ چھِ کانٛہہ نَفر أمِس چھِ مَتھان کَلَس تیٖل یہِ چھِ اَنان بازرٕ یہِ چھِ گژھان أمِس یا یہِ ہولدی وٲلِس چھِ اَنان تَتہِ تِلہٕ بوتَل یا یہِ دۄن ہَتَن ڈایَن ہَتَن یِم ٲسِن یہِ تِلہٕ گوٚگُل تیٖل پَتہٕ مٔتھِن سُہ تیٖل تہِ پَتہٕ وٕچھِن یہِ پَنُن مَس تِلہٕ گوٚگُل تیٖلَس برابر ہُتھ تیٖلَس برابر کُس آسہِ ایٚگرِکَلچَر کوٚر سَپوٹ اَسہِ بیسِکٔلی تٔمِس بیول دِوان چھُ سُہ چھُنہٕ ییٚتہِ بِزٲری زیادٕ وۄپدان کیٚنٛہہ کیٛاہ سُہ چھُ آسان بَدَل بیول اَسہِ چھُ پَنُن بیول اَسہِ پَنُن چھُ اَسہِ نیران سُے چھُ زیادٕ بَنان ہُہ چھُ گژھان اَسہِ اَکثر سُہ چھُ گژھان لیٹ پَہَن کیٛازِ یورٕ چھُ آسان اَسہِ تھل لَگنُک ٹایم اَسہِ چھُنہٕ تیوٗت ٹایم آسان وَرٕ کہِ یِمَن چھِ أسۍ وَنان گُزٲرِش کَران کہِ پَنُن زٔمیٖن چھُ یِمو تھٲیِو تُہۍ بیکار کیٚنٛہہ اَتھ ؤیِو تُہۍ تِلہٕ گوٚگُل اِنشاء اللہ رحمٰن تۄہہِ پیٚو نہٕ بازر گژھُن کیٚنٛہہ تُہۍ کٔڑِو بیٚکِس تہِ حاجت تِلہٕ یُس مطلب 15 لیٖٹرُن تِلہٕ کین چھُ سُہ چھُ گژھان 45 شیٚتھ 4 ساس گژھان چھِ 45 شیٚتھ بیٚیہِ چھُ آسان سُہ مِکٕس وول یہِ چھُ اَسہِ پَنُن ؤرِیَس کَلچَرَس بیٚیہِ یہِ یَژھُن یِم اگر بیٚیہِ کَران برونٛہہ کُنَتھ ؤرِیَس منٛز سٲرۍ چیٖز تِلہٕ گوٚگُل اَکھ گژھِ یہِ سارنٕے منٛز شوٗبے یہِ سارنٕے منٛز بہتریٖن اِنشاء اللہ رحمٰن یُہُس ہیٚکان أسۍ کَم سے کَم مےٚ باسان اگر لگ بگ ٹیٖن 10-15 آسہِ نیران اَسہِ 15 لیٖٹر نیران اَسہِ 10-15 مٔیی پَتہٕ گژھِ اَسہِ یہِ تَیار تمہِ پَتہٕ کَرو أسۍ کٲم یہِ چھِ پیٚوان تھوڑا بہت تھاوُن دَمَس تاکہِ اَتھ گژھِ تھوڑا بٲرِش گژھٕنۍ منٛز تَمہِ سۭتۍ چھُ یہِ بَرنہٕ یِوان بۄہ گژھان اَتھ بَرنہٕ یِوان پَتہٕ چھِ أسۍ چھُمَس چھُمَس ترٛاوان پَتھر پَتہٕ چھِ أسۍ یا یہِ اَتھ أسۍ اَنان زٕ نَفر چھٲنۍ اَکھ یُس تَتھ وَنان چھِ جٲلۍ یُس دارِ مَیو خٲطرٕ لاگان چھِ تَمہِ سۭتۍ چھِ أسۍ چھانان تَمہِ سۭتۍ چھِ صاف گژھان پَتہٕ چھِ أسۍ نِوان یہِ مِشیٖن پٮ۪ٹھ تَتہِ چھِ شیٖرِتھ اَنان تہٕ تٔمِس چھِ پیٚوان اَسہِ یہِ ترٛکَس حِساب پونٛسہٕ دِنۍ تٔمِس چھِ آسان اَمہِ خٲطرٕ آسان الگ مِشیٖن تٔمِس چھِ اگر کٲنٛسہِ دانہِ آسہِ دانہِ مِشیٖن مگر تِلہٕ مِشیٖن چھِ الگ آسان تِلہٕ مِشیٖن چھِنہٕ آسان ساروِیَن چھِنہٕ تِلہٕ مِشیٖن آسان اَڑٮ۪ن چھِ آسان دانے یوت مگر اَسہِ چھِ ییٚتہِ تُلہٕ وٲرِس منٛز اَکھ مِشیٖن اَکھ تہٕ سُہ چھِ تیٖل تہِ چیٖران رَس چھِ نیران تَتھ چھِ وَنان کھٔج حظ سُہ چھِ لَگان پَتہٕ چاروایَن تَمہِ سۭتۍ چاروٲے مَزٕ گژھان تَتھ لٔگۍ اَسہِ 5-7 پَتہٕ اوٚن تٔمۍ گوٚمُت رَٹھ تہٕ سُہ اوٚن اَلہٕ دال کوٚرُس بہٕ خرچا تہِ آو ہیٚکِتھ بیٚیہِ اوس یو اَتھ تہِ وَنان اَتھ بیگ اَکھ تہِ اوس صِرف اَکھ بیگ یوٗریا بَس بیکار نہ کیٚنٛہہ یہِ چھُ سَہل آسان مگر مُہنی کَڑنَس نہٕ کیٚنٛہہ سُہ چھُ کَڑُن یہِ آو نَومبرَس منٛز وُہ اَسہِ کَڑو بہٕ تھل لاگنَس منٛز مٔیِس منٛز مارٕچ چھُنہٕ آز اَپریلَس منٛز اَپریل منٛز تَمہِ کھۄتہٕ زیادٕ چیٖز ژےٚ 6 ساس آنہٕ خرٕچ رۄپیہِ 1000 کھنٛڈ آسہِ اَتھ آمُت خرٕچ بَس
Nu, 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 nu,